اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عزیز بچو، میں آپ کا استاد عبدالرشید ڈار، گورنمنٹ مڈل سکول ترکپورہ سے ہوں۔ جبکہ آپ کو بچوں پتہ ہے کہ ہم جو آج سبق پڑھ رہے ہیں، اس کا عنوان ہے سائنس اور جنگ، جو جماعت ساتویں بہارستان اردو میں شامل ہے، صفحہ نمبر 100 پر۔ کل ہم نے اس کا پہلا حصہ پڑھا، آج ہم اس سے آگے پڑھیں گے۔ آپ پیارے بچوں، اپنی کتاب کا صفحہ نمبر 101 نکالیں، جہاں پر یہ درج ہے۔ سائنس کی سب سے خطرناک ایجاد ایٹم بم، ہائیڈروجن بم اور مختلف قسم کے تباہ کن میزائل ہیں۔ یُس زَن اَسہِ ٹاٹھیو بچو راتھ پوٚر، تۄہہِ وَنیٛاو مےٚ راتھ، صُبحَس وٕچھو أسۍ ایٹم بم کیٛاہ گوٚو تہٕ ہائیڈروجن بم کیٛاہ گوٚو۔ ٹاٹھیو بچو، یُس زَن اَمہِ برونٛٹھ ہتھیار ٲسۍ استعمال گژھان گۄڈٕنِکِس زمانَس منٛز، تَمہِ وِزِ ٲسۍ نہٕ ساینسَن یِم ہتھیار استعمال کٔرمٕتۍ، تَمہِ وِزِ ٲس جنگہٕ سۭتۍ ہٮ۪کان کم تبٲہی گٔژھِتھ۔ مگر یِم زَن وٕنکیٚنَس ساینسَن نٔے نٔے ہتھیار بنٲوۍ، تَمہِ سۭتۍ چھِ واریاہ مُلک تباہ تہٕ برباد ہٮ۪کان گٔژھِتھ۔ یِتھَے پٲٹھۍ ساینس کی سب سے خطرناک ایجاد ایٹم بم، ہائیڈروجن بم اور، ساینس یُس زَن وٕنکیٚنَس موٗجوٗد زمانَس منٛز ساروی کھۄتہٕ خطرناک ایجاد یِم، سُہ گوٚو ایٹم بم تہٕ ہائیڈروجن بم، بیٚیہِ مُختٔلِف قٕسمٕکۍ میزٲیِل۔ أسۍ آسو بوزان، أسۍ چھِ بوزان، أسۍ چھِ وٕچھان، آز ہسا بنوو امریکہن سُہ میزٲیِل یُس زَن 1000 کِلوٗمیٖٹر مار ہیٚکہِ کٔرِتھ۔ ہِندُستانن بنوو تیُتھ میزٲیِل یُس زَن 2000 کِلوٗمیٖٹر مار ہیٚکہِ کٔرِتھ۔ یِتھَے پٲٹھۍ پٲکِستانن بنوو سُہ میزٲیِل یُس زَن دُشمن سٕنٛدِس 1500 کِلوٗمیٖٹر مار ہیٚکہِ کٔرِتھ۔ زہریٖلہٕ گیسوں کی ایجاد بھی تباہ کن ہے۔ سۭتۍ سۭتۍ کٔرۍ ساینسن تِم ہتھیار، زہریٖلی گیس، تِتھۍ ہتھیار تہِ چھِ آمٕتۍ استعمال، یِم تِم استعمال چھِ یِوان کرنہٕ، تِمو منٛز چھُ اکھ تیُتھ گیس نیران یُس زَن اِنسٲنی جاندارن ہٕنٛدِ خٲطرٕ جان لیوا چھُ۔ ان بموں اور گیسوں کے اندر چھپی ہوئی طاقت چند سیکنڈ میں تمام دنیا کو تباہ کر سکتی۔ ییٖتۍ خطرناک چھِ یِم ہتھیار وٕنکیٚنٕکۍ آمٕتۍ بناونہٕ ٹاٹھیو بچو۔ یُتھُے یہِ استعمال چھُ یِوان کرنہٕ، مِنٹ نہٕ کینٛہہ، بلکہِ سیکنڈن منٛز ہیٚکہِ یہِ دُنیاہَس ختم کٔرِتھ۔ جاپان میں ایٹم بم گرنے سے جو تباہی پھیلی تھی، آز برونٛٹھ یُس زَن امریکہن اَکہِ وِزِ جاپانَس پٮ۪ٹھ ایٹم بم استعمال کوٚر، یُس زَن تَمہِ وِزِ تبٲہی پھٔہلے، دنیا کی تاریخ میں سے اس کی مثال نہیں مل سکتی۔ دُنیاہکِس تاریخس منٛز چھَنہٕ تَمِچ مثال ہٮ۪کان وٕنہِ تہِ میٖلِتھ کینٛہہ۔ لیکن جدید ایٹم اور ہائیڈروجن بم اور دیگر خطرناک ہتھیار پہلے کے مقابلے میں کہیں گنا مہلک اور خطرناک۔ مگر یِم زَن جدیٖد گٔے، نٔے ایٹم بم یا ہائیڈروجن بم، یُس زَن تَمہِ وقتہٕ آو استعمال، تَمہِ کھۄتہٕ یِم وٕنکیٚنٕکۍ بناونہٕ چھِ آمٕتۍ ٹاٹھیو، یِمَن اندر چھِ زبردست مہلک، یِم ہٮ۪کَن سیکنڈن منٛز دُنیاہَس فنا کٔرِتھ۔ دنیا کے کئی بڑے ممالک کے پاس اس طرح کے بم ہیں۔ وٕنکیٚنَس موٗجوٗد زمانَس منٛز چھِ دُنیاہکٮ۪ن مُختٔلِف مُلکَن نِش یِم بم موٗجوٗد۔ ہر ایک کو دوسرے سے خوف ہے۔ تَوَے چھُ وٕنکیٚنَس أکِس مُلکَس بیٚکِس مُلکُک خوف۔ کیونکہ اگر اب کوئی بڑی جنگ ہوئی، اللہ تعالیٰ بچٲیِن، اگر از وۄنۍ کانٛہہ جنگ گوٚو، تو اس میں معمولی بموں کے بجائے خوفناک ہائیڈروجن بموں کا استعمال ہوگا۔ اَتھ منٛز ہیٚکہِ نہٕ معمولی جنگ، اللہ تعالیٰ بچٲیِن، یُس زَن ایٹم بم کھۄتہٕ چھُ خطرناک ہائیڈروجن بم، جس سے تمام دنیا آگ کے دہکتے ہوئے شعلوں میں بدل جائے۔ سٲرسٕے دُنیاہَس لگہِ نار۔ اور انسانی تہذیب و تمدن ہمیشہ ہمیشہ کے لیے مٹ جائے گا۔ انسانی تہذیب و تمدن، طرزِ معاشرت یُس زن آسہِ، تہذیب و تمدن، طرزِ معاشرت ہمیشہ ہمیشہ خٲطرٕ گژھِ سُہ ختم۔ اگر تمام دنیا تباہ نہ بھی ہوئی، اگر زن وۄنۍ امہِ جنگ سۭتۍ سورُے دُنیا تباہ تہِ ہیٚکہِ نہٕ سپدِتھ کینٛہہ، تو اس کا ایک بڑا حصہ مٹ جائے گا۔ تاہم تہِ ہیٚکہِ دُنیاہُک اکھ بوٚڑ بار حصہٕ ختم گٔژھِتھ۔ لاکھوں آدمی اپاہج اور بیکار ہو جائیں گے۔ اپاہج گوٚو، لَچھِ بٔدۍ لُکھ ہٮ۪کَن، اَڑٮ۪ن روزَن نہٕ نَرِ، اَڑٮ۪ن روزَن نہٕ زنٛگ، اَڑٮ۪ن گژھِ گاش، اَڑٮ۪ن گژھِ زبان، بیکار گژھن۔ بہت سے ہرے بھرے علاقے تپتے ہوئے راگستان بن جائیں گے۔ اگر یِم آیہِ استعمال کرنہٕ، یِم زَن أسۍ سرسبز علاقہٕ چھِ وٕچھان، تِمَن بَنَن رٲگِستان۔ ایٹمی ہتھیاروں کے علاوہ ہمیں ایک بڑا خطرہ یہ بھی ہے، ایٹمی ہتھیارن ہٕنٛدِ استعمال کھۄتہٕ چھِ اَسہِ اکھ بوٚڑ خطرٕ یہِ کہ جنگ کے مہلک ہتھیاروں میں بیماری کے جراثیم سے بھرے ہوئے بموں کا بھی استعمال شروع ہو سکتا ہے۔ وٕنکیٚنَس چھِ کینٛژن مُلکن نِش تِتھۍ تہِ کینٛہہ ہتھیار، بم، یِم زن استعمال کرنہٕ پتہٕ تِمن منٛز یِم گیس وغیرہ نیران چھِ، تَمہِ سۭتۍ ہٮ۪کان چھِ لوٗکن بٮ۪مٲرۍ تہِ لٔگِتھ۔ کیونکہ بموں کے ذریعے پھیلائے گئے جراثیم پر قابو پانا ناممکن ہے۔ یُس زَن بمن ہٕنٛدۍ ذٔریعہٕ پھٲلاونہٕ جراثیم یِوان چھِ، تِمن پٮ۪ٹھ پتہٕ قابوٗ پاوُن چھُ ناممکن۔ یِتھ پٲٹھۍ أسۍ وٕنکیٚنَس تہِ أکِس جراثیمس سۭتۍ لڑان چھِ، یَتھ زَن أسۍ کووِڈ-19 وَنان چھِ۔ 19 چھِ اَتھ اَمہِ موٗجوٗب، یہِ گوٚو 2019 منٛز شروٗع۔ اس کے نتیجے میں جتنی فصلیں، جانور اور انسان مختلف بیماریوں کا شکار ہوں گے۔ اگر یِم زَن وٕنکیٚنَس استعمال، اَمہِ سۭتۍ ہٮ۪کَن فصلَن تہِ ہیٚکہِ بٮ۪مٲرۍ لٔگِتھ، اِنسانَن تہِ، جانوَرَن تہِ، تہٕ اس کا اندازہ لگانا بھی دشوار ہو، پَتہٕ ہٮ۪کو نہٕ أسۍ اَمیُک اندازٕ لگٲیِتھ کینٛہہ۔ یہ بات واضح ہے، یہِ کَتھ چھِ واضح کہ خطرناک جنگ، ساز و سامان اور تباہ کن اسلحہ سائنس کی نئی دریافت ہے۔ یِم سٲری چیٖز چھِ ساینسٕچ اکھ نٔو دریافت۔ لیکن اس کا مطلب یہ نہیں، مگر اَمیُک مطلب چھُنہٕ یہِ کہ یہ سائنس کا قصور ہے۔ یہِ کیٛاہ چھُ ساینسُک قصوٗر؟ سائنس تو ہمارے لیے نئی نئی باتوں کا کھوج لگاتی۔ ساینس چھُ سانہِ خٲطرٕ نَیَن نَیَن کَتھَن ہُنٛد کھوج دِوان۔ یہ ہمارا کام، مگر یہِ چھِ وۄنۍ سٲنۍ کٲم کہ ان سائنسی دریافتوں کو غلط راستے پر لگائیں یا اچھے کام میں۔ مگر وۄنۍ چھِ پَنٕنۍ کٲم، أسۍ ہٮ۪کوا یِم غلط وَتَن پٮ۪ٹھ استعمال کٔرِتھ کِنہٕ اَصٕل کامٮ۪ن پٮ۪ٹھ؟ لیکن یہ بات 100% صحیح، مگر یہِ کَتھ تہِ چھِ 100% صحیح کہ ان سائنسی ایجادات کا غلط استعمال انسان اور انسانیت کے لیے یقیناً نقصان دہ ہوگا۔ اگر أمۍ ساینسی ایجادن ہُنٛد أسۍ استعمال اِنسان پٮ۪ٹھ کَرو، اِنسانیت خٲطرٕ چھُ یقیناً نقصان دہ۔ اَمہِ کِنۍ پَزِ اَسہِ گۄڈٕ کاشس روزُن۔ یُس زَن یہِ دریافت سانہِ، أسۍ وٕچھو وٕنکیٚنَس ساینسٕچ دریافت چھِ اَسہِ نِش ٹی وی۔ وۄنۍ چھُ استعمال کَرنَس، أسۍ کیٛاہ وٕچھو؟ ٹی وی یَس منٛز چھِ دۄنوَے چیٖز آسان، تَتہِ چھِ نصیحت تہِ آسان، تَتہِ چھِ باقٕے چیٖز، فِلمہٕ وغیرہ۔ مگر استعمال کَرنہٕ اَسہِ چھُ پانہٕ سونٛچُن، أسۍ کیٛاہ وٕچھو، أسۍ کیٛاہ کَرو پَسنٛد، تَمہِ حِساب ہٮ۪کو أسۍ وٕچھِتھ۔ یِتھَے پٲٹھۍ وٕچھو أسۍ، یہِ موبایل چھُ اَسہِ نِش، یہِ تہِ چھِ ساینسٕچ ایجاد۔ مثال، گَرِ بِہِتھ چھِ أسۍ ہٮ۪کان کٲنٛسہِ تہِ سۭتۍ کَتھ کٔرِتھ، رِشتہٕ دارَس سۭتۍ یا کانٛہہ آسہِ اَسہِ نٮ۪بَر بیٚیہِ دوٗر مُلکَس منٛز، تَس سۭتۍ تہِ ہٮ۪کو کَتھ کٔرِتھ۔ مگر سۭتۍ سۭتۍ چھِ اَتھ موبایلَس منٛز کینٛہہ تِتھۍ چیٖز تہِ، ییٚمہِ سۭتۍ سٲنۍ اِنسٲنیت تہِ چھِ ختم گژھان۔ تَمہِ چیٖزُک پَزِ اَسہِ خیال تھاوُن۔ اَسہِ پَزِ وٕنکیٚنَس وٕچھو أسۍ موبایلٕچ ساینس ایجاد چھِ یہِ، یُس زَن وٕنکیٚنٕکۍ حالات چھِ سٲنۍ، یُس زَن اَکھ بٮ۪مٲرۍ چھِ، ییٚمہِ کِنۍ تمام لوٗکَن آو وَننہٕ، تُہۍ روٗزِو پنٛنٮ۪ن گَرَن منٛز۔ مگر تُہۍ وٕچھِو، ساینسَن ٲس یہِ تِژھ ایجاد اَکھ دِژمٕژ۔ أسۍ چھِ وٕنکیٚنَس گَرِ پٮ۪ٹھ ہٮ۪کان کلاس دِتھ۔ بدقٕسمتی اَسہِ چھُنہٕ ہٮ۪کان ییٚتہِ 4G اگر آسہِ ہے، تُہۍ تہٕ أسۍ ہٮ۪کہٕ ہاو آمنے سامنے بذریعہ موبایلَس پٮ۪ٹھ کَتھ کٔرِتھ۔ تہٕ یِتھ پٲٹھۍ اوس یہِ سون سبق، یُس زَن ساینس اور جنگ اوس، یہِ ووت آز اختتام۔ انشاء اللہ، اللہ تعالیٰ تھٲیِن اَسہِ وارٕ، تہٕ پگاہ تُلو أسۍ اَمہِ سبقٕکۍ سوالات وغیرہ۔ السلام علیکم۔